اکھ جوان خاتون گرِ سرکمسایز بچس کران۔ کیا وہ مسلمان نہیں تھا؟ دۄشوے ٲسۍ مسلمان، ٲسیا؟ مگر 7 وُہٕرۍ بچہِ کُس قصوٗر اوس کوٚرمُت؟ 7 وُہٕرۍ بچہِ کُس قصوٗر اوس کوٚرمُت؟ اگرچہِ اسلام چھُ دِوان، اگر اسلامُک حُکُم چھُ یہِ، اگر کانٛہہ کٲنٛسہِ مارِ، سُہ چھُ مارُن۔ اسلامُک حُکُم چھُ، اگر کانٛہہ کٲنٛسہِ قتل کرِ، الحر بالحر، والعبد بالعبد والأنثى بالأنثى۔ اگر کانٛہہ کٲنٛسہِ مارِ، سُہ مٲرِو سا، مگر سُہ کٔرِو سا، یعنی کہ اگر سُہ بلا وجہ، مگر میانہِ بزرگا، میانہِ نوجوانا، أمۍ بچن کُس قتل اوس کوٚرمُت، أمۍ بچن کُس مورمُت اوس؟ وجہ یی تھا، اس جوان، اس بیٹی، اس لڑکے، اس نوجوان، اس مسلمان کی آنکھوں پر مغربیت کا پردہ لگا ہوا ہے۔ أمِس چھِ نبی سٕنٛدِس یتھ حدیث مبارکس پٮ۪ٹھ نظر پیٚمٕژ کینٛہہ، اتھ پٮ۪ٹھ چھَنہٕ عمل کٔرمٕژ کینٛہہ۔ سٲنۍ نبیَن فرمایو نا کہ من لم یرحم صغیرنا ولم یوقر کبیرنا فلیس منا۔ یُس نہٕ اَسہِ منٛز لۄکٹِس پٮ۪ٹھ شفقت کرِ کینٛہہ، یُس نہٕ اَسہِ منٛز بُزرگس، بٔڑِس پٮ۪ٹھ، بٔڑۍ سُنٛد احترام کرِ کینٛہہ، وہ میری امت میں سے نہیں۔ اگر أسۍ پننٮ۪ن بچن، پننٮ۪ن اولادن یہ تعلیم عطا کرو، قسم خدا کی، نہ ایسی قتل و غارت ہوگی، نہ ایسا ظلم ہوگا، نہ ہمارے نوجوان، ہمارے بیٹے، ہماری بیٹیاں مغربیت کا شکار ہو جائیں گے، بلکہ اللہ اور اللہ کے رسول کے وفادار بن جائیں گے، دنیا میں بھی مقام حاصل کریں گے، آخرت میں بھی مقام حاصل کریں گے۔ تحریک صوت الاولیاء چھُ تۄہہِ یِہوٚے مُشتاق۔ یوٗتاہ بال چھُ اَسہِ تیار تھوٚومُت کٔرِتھ۔ یہِ ادا